السلام علیکم، آز کڑو أسۍ پننہِ وارِ منٛز گنڈٕ پٕژٕ تہٕ سۭتۍ ترٛاوہوس ژامن۔ واریاہ مزٕدار سیُن بناوہوس۔ گنڈٕ پٕژ چھِ بازرٕ تہِ پرٛٮ۪تھ کُنہِ جایہِ کٕنُن تہٕ تُہۍ ہیٚکِو أنِتھ بازرٕ تہٕ ترٛٲیِتھ سۭتۍ اتھ ژامن۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ یِیوٕ یہِ أزیُک سیُن پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروع۔ یہِ چھِ سانہِ وارِ منٛز گنڈٕ چمنہٕ، یتھ زن یہِ پٕژ چھِ۔ یِم گنڈٕ کڑہوکھ أسۍ تہٕ یِمنٕے بناوو أسۍ أزیُک سیُن، یتھ سۭتۍ أسۍ ژامن تہِ ترٛاوو۔ یہِ گنڈٕ پٕژ تھوٚو مےٚ چھٔلِتھ چھُکِتھ پتہٕ نِکرٲیِتھ یتھ بجہِ ٹوٗکرِ منٛز۔ یہِ چھُ الہٕ پلہٕ 2 کِلوٗ یہِ پٕژٕ گنڈٕ، تہٕ بیٚیہِ أنۍ مےٚ بازرٕ یہِ 1 کِلوٗ ژامن۔ تہٕ ییٚتھۍ ژامنہِ تہٕ گنڈٕ پٕژس بناوو أسۍ أزیُک خاص سیُن۔ تہٕ گۄڈٕنیتھٕے کرو أسۍ یتھ ژامنہِ گۄڈٕنیتھ ژکل۔ تہٕ بہٕ کرٕ یتھ گۄڈٕنیتھ منٛزباگ زٕ حصہٕ تہٕ لاگس یِم ریکٹینگیولر یِم ژکل کرٕنۍ۔ تہٕ ژکل کٔرِو تُہۍ پننہِ حسابہٕ موٚٹۍ یا زٲلۍ۔ مےٚ کٔرۍ تھوڑا سا موٚٹی موٚٹی۔ کٔشیٖرِ منٛز ییٚلہِ تہِ ژامن چھِ یِوان رننہٕ، أسۍ چھِ یِمے موٚٹی موٚٹی ژکل کران۔ ژامنہِ سیُن گژھِ منٛزٕ منٛزٕ کھیوٚن، تِکیازِ ژامنہِ منٛز چھِ آسان کیلشیم تہٕ بیٚیہِ تہِ باقٕے نیوٗٹرینٹس، یِم زن صحتہٕ باپتھ چھِ واریاہ مُفیٖد آسان۔ تہٕ یتھ ژامنہِ دِمو أسۍ گۄڈٕنیتھ لیٚدرِ آبس منٛز پھٕکر تہٕ امہِ منٛز کڑو أسۍ یہِ تہٕ نِمو أسۍ بیٚیِس تایہِ منٛز تیٖل۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران۔ تہٕ أتھۍ تِلس منٛز تلہو أسۍ یہِ ژامن۔ تہٕ یہِ تلو أسۍ تیوٗت کال، یوٗت کال نہٕ یہِ ژامن وۄنۍ وۄزٕج وۄزٕج گژھِ۔ نیٚبرٕ ییٚلہِ ژامن چھِ رنان، تِم چھِ نِجی تھاوان سۄ، تتھ چھِ آسان زیادٕ طاقت۔ تہٕ مگر أسۍ چھِ کھٮ۪وان تٔلتھٕے۔ تہٕ یہِ ژامن تٔلِتھ ترٛاوو أسۍ یتھ آبس منٛز۔ ییٚلہِ تہِ ژامن آسہِ رنٕنۍ، سۄ گژھِ ترٛاوٕنۍ پتہٕ تٔرنِس آبس منٛز تٔلِتھ۔ امہِ سۭتۍ چھِ پتہٕ یہِ ہُنان۔ پریشر کُکر کِس بانس منٛز ترٛوو مےٚ نٮ۪صٕف تیٖل۔ یہِ چھُ یِہوٚے تیٖل یتھ منٛز زن اسہِ ژامن تٔج۔ تہٕ یپٲرۍ ترٛاوٕ بہٕ نیامہِ منٛز یِم رۄہنہٕ پھٔلۍ کینٛہہ تہٕ یِم دگوکھ أسۍ تہٕ بناوو أسۍ اتھ پیسٹ۔ تہٕ یِہوٚے پیسٹ ترٛاوو أسۍ ییٚتھۍ تِلس منٛزٕے۔ تہٕ بیٚیہِ اوس مےٚ پٔتمہِ لٹہِ رۄہنہٕ گوٗلِس بنوومُت یہِ مِکسچر یا ؤڈ، تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ منٛزٕے۔ یہِ چھُ ییٚتٮ۪ن آپشنل، اگر نہٕ تۄہہِ آسہِ، تُہۍ ہیٚکِو اَمہِ بغٲر تہِ بنٲیِتھ۔ یہِ اوس مےٚ موٗجوٗد گرِ، تَوَے کوٚر مےٚ یہِ استعمال۔ تہٕ اَمہِ پتہٕ لاگہٕ بہٕ یہِ رُہن تہٕ یہِ رۄہنہٕ گوٗل ؤر ییٚتھۍ تِلس منٛزٕے تَلُن۔ یہِ تَلہوکھ أسۍ تیوٗت کال، یوٗت کال یہِ تھوڑا سا وۄزُل ہیوٗ گژھِ۔ تہٕ اَمہِ پتہٕ لاگو أسۍ یہِ گنڈٕ پٕژ یَتھ ترٛاوُن۔ یہِ سورُے گنڈٕ پٕژ ترٛاوٕ بہٕ ییٚتھۍ منٛزٕے۔ یہِ چھُ ہنا زیادَے پہمتھ، تِکیازِ ژامنہِ کِلوٗ چھِ، اَتھ سۭتۍ کوٚر مےٚ یہِ گنڈٕ پٕژٕ 2 کِلوٗ استعمال۔ تہٕ أسۍ چھِ بٲژ واریاہ خۄدایَس حوالہٕ، تہٕ اَسہِ چھُ سیُن لگان ہنا زیادَے پہم، تَوَے نی مےٚ یِم 2 کِلوٗ۔ اگرے تۄہہِ اوٚڑ کِلوٗ یا 1 کِلوٗ آسہِ، تُہۍ ہیٚکِو تَتھ سۭتۍ تہِ یہِ ژامنہِ کِلوٗ ترٛٲیِتھ۔ تہٕ اَمہِ پَتہٕ دِمو أسۍ یِمَن گَنٛڈَن تٔلِنۍ۔ یَتھ گَنٛڈَس نیرِ اورٕ یہِ آب، یہِ آب شرٛوپراوو أسۍ سورُے تہٕ لاگو أسۍ یَتھ کنٹِنیوٗ تٔلِنۍ دِنۍ، یوٗت کال یِم لایٹ برٛاوُن گژھن یِم گَنٛڈٕ۔ تہٕ یوٗتاہ یَتھ تٔلِنۍ لَگہِ اَصٕل، تیوٗتاہ بَنہِ اَسہِ یہِ سیُن تہِ اَصٕل۔ تہٕ اَمہِ پَتہٕ لاگو أسۍ یَتھ پاوڈر مصالہٕ ترٛاوٕنۍ۔ بہٕ ترٛاوٕ ییٚتہِ یہِ بٲدیان پاوڈر 2 چمچہٕ، مرژٕوانٛگن پاوڈر 3 چمچہٕ، بیٚیہِ ترٛاوو أسۍ یہِ ۂچھ می تھوڑا سا، بیٚیہِ ترٛاوو أسۍ یہِ شونٛٹھ پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوو أسۍ لیٚدرِ چمچہٕ 2۔ تہٕ یہِ سورُے مصالہٕ یَتھ ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ کھڑا مصالہٕ تہِ کینٛہہ۔ بہٕ ترٛاوٕ یَتھ یِم ترٛےٚ سبٕز ٲلہٕ، اَکھ بٕڈ ٲل، بیٚیہِ دالچیٖن پیوٗنٛت اوٚڑ تہٕ بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ کینٛہہ تہٕ مرژٕ پھٔلۍ کینٛہہ۔ تہٕ یہِ سورُے مصالہٕ ترٛٲیِتھ رلاوٕ بہٕ ییٚتھۍ گنٛڈس سۭتۍ یہِ۔ تہٕ دِمو أسۍ یَتھ پھیُر پھیُر تہِ تہٕ أتھۍ سۭتی لَگہِ یَتھ تٔلِنۍ تہِ۔ تہٕ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ أتھۍ سۭتی ترٛاوو أسۍ یہِ ژامَن تہٕ بیٚیہِ یہِ ژامنہِ آب تہِ اوٗرۍ۔ تہٕ بیٚیہِ ترٛاوہوس نوٗنہٕ چمچہٕ زٕ ترٛےٚ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ۔ تہٕ بہٕ ترٛاوٕ یَتھ لۄکٕٹۍ لۄکٕٹۍ ترٛےٚ چمچہٕ تہٕ رلاوہون بیٚیہِ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ بیٚیہِ آبہٕ قطرٕ، تِکیٛازِ اَتھ چھُ اَسہِ سٹیٖم تہِ دِنۍ وٕنۍ۔ تہٕ آبہٕ کپ اَکھ ترٛاوٕ بہٕ یَتھ اوٗرۍ تہٕ پٮ۪ٹھٕ تھاوٕ بہٕ وۄنۍ یَتھ ڈَکھنہٕ۔ تہٕ ڈَکھنہٕ بنٛد کٔرِتھ دِمو أسۍ یَتھ سٹیٖم، یوٗت کال یَتھ ژور ٹُہ پانٛژھ سیٖٹی نیرَن اورٕ۔ تہٕ ژور ٹُہ پانٛژھ سیٖٹی نیٖرِتھ تھاوٕ بہٕ یَتھ گیس وۄنۍ بنٛد تہٕ والو أسۍ یہِ بۄن تہٕ کھولو أسۍ یَتھ یہِ ڈَکھنہٕ۔ تہٕ سون یہِ أزیُک گنٛڈٕ پٔژھ تہٕ ژامنہِ سیُن چھُ تیار۔ وٕچھِو حظ، رَس قطرٕ ہن تہِ تھاووس، تِکیٛازِ یہِ چھُ اَسہِ بَتَس سۭتۍ کھیوٚن۔ تہٕ اگر یہِ ژۄچہِ سۭتۍ تہِ آسہِ کھیوٚن، تُہۍ ہیٚکِو یہِ خۄشٕک خۄشٕک کٔرِتھ پَتہٕ ژۄچہِ سۭتۍ تہِ کھٮ۪تھ۔ یَپٲرۍ نیوٗ مےٚ یہِ بانہٕ تہٕ أتھۍ بانَس منٛز پھِرہون أسۍ یہِ أزیُک خاص ژامنہِ سیُن تہٕ اَتھ سۭتۍ اَسہِ یہِ گنٛڈٕ پٔژھ ترٛوو۔ وٕچھِو حظ، پنٛنہِ وارِ ہِنٛدۍ گنٛڈٕ پٔژھ۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ پٮ۪ٹھٕ یہِ دانہِ وَل پٔتٕر، اَمی سۭتۍ سجاوہون تہٕ کھٮ۪مہون أسۍ یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک خاص گنٛڈٕ پٔژھ تہٕ ژامنہِ سیُن پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کمنٹ سیکشنَس منٛز کیٛاہ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔